وٕچھِو، یہِ چھُ خانٛدرُک مسلہٕ، یہِ ما چھُ کانٛہہ عام مسلہٕ؟ وۄنۍ چھُس بہٕ اَمی موٗجوٗب پریشٲنی حال چھُس، تُہۍ چھِو وَنان، ہَتہٕ بہٕ پریشان کیٛازِ چھُس؟ روزِ نا پریشان؟ ہُپٲرۍ چھُ ہُمَن دیُتمُت ڈیٹ، لَگہِ ہا ؤنِتھ، مٔنٛزِم یور چھُ اوترٕ سوٗزمُت، تہٕ تٔمۍ چھُ خۄدایَس حوالہٕ أنکار تہِ اوٚنمُت۔ وۄنۍ ما پیٚیہِ پٔژھِل کَرٕنۍ؟ وۄنۍ ما چھُ گَرِ لَگہِ ہا، أسۍ چھِ بے زِرٲتۍ۔ وۄنۍ چھِ کَرٕنۍ کٲم، اَتھ چھِ محنت کَرٕنۍ۔ جنابِ لیو، مےٚ چھُ خالہٕ کاکَس تہِ ووٚنمُت، خالہٕ کاک تہِ یی یورٕ اِنشاءاللہ۔ أسۍ کَرو تٔمِس سۭتۍ تہِ کَتھ، تٔمِس تہِ کَرو مشورَن۔ تٔمۍ سٕے ہٮ۪مو پَتہٕ کانہِ 2000 وَڑ تہٕ بہرحال تُہُنٛد حِساب کِتاب کَرو برابر۔ باقٕے کیٛاہ ہٮ۪کو کٔرِتھ؟ بہٕ چھُس دَپان خالہٕ کاک یِیہِ ضروٗر۔ خالہٕ کاک اَنَن بہٕ، سُہ واتہِ، تٔمِس تھوٚو مےٚ گَرِ خانٛدارنہِ اَتھِ تہِ شیٚچھ۔ تہٕ یَوٕ چھُس پانہٕ تہِ ووٚنمُت۔ مٔنٛزِم یٲرِس تہِ چھُ ووٚنمُت۔ مٔنٛزِم یٲرۍ آو خۄش خبر ہٮ۪تھ۔ وۄنۍ چھُ اَتھ سونٛچُن تہٕ سَمجھُن۔ اَتھ چھِ یِم رۄپیہِ 10 ژٔٹِتھ وٲلِتھ اَننہِ تہٕ یہِ گژھِ پروردگار بوٚٹھ کھالُن کٲم۔ مےٚ چھِ تُہی بَجہِ ترٛےٚ، مےٚ چھِ تۄہی پٮ۪ٹھ نظر۔ چلو، وۄنۍ یہِ ژےٚ کوٚرمُت چھُ تہٕ ٹھیٖک چھُ، وۄنۍ کیٛاہ چھُ؟ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ خالہٕ صٲب، ٹھیٖک چھِو حظ؟ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ؟ بہٕ اوسُس یِتھَے کٔنۍ چانی کَتھ کَران۔ بہٕ اوسُس یِمَن بَچَن وَنان، یہِ کَتہِ خالہٕ کاک آسہِ پَکان۔ ژےٚ حظ آسی وُمبرِ زیٖٹھ، ژےٚ حظ آسی وُمبرِ زیٖٹھ۔ خالہٕ کاک، ژےٚ آسی وُمبرِ زیٖٹھ۔ بہٕ اوسُس یِمَن وَنان، ہَتہٕ بہٕ خالہٕ کاک یی اورٕ۔ نہ، مےٚ پیوٚو نا گَرِ ووٚن نا خانٛدارٮ۪ن، مےٚ ووٚنُن، دوٚپُن، اوسُے ژھانٛڈان رمضان صٲب۔ وۄنۍ ما اوس کَم غلط وَنان۔ وَل سا، بیٚہہ سا پَتھَر۔ اے خۄدایا۔ باقٕے بوزنٲیِو گوٚبُر، ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ اَدٕ حظ خالہٕ کاک، باقٕے بوزناو ژٕ گرٕ بار چھا؟ بَس کَران دُعا، دُعا۔ بَچہٕ وَچہٕ چھا ٹھیٖک؟ اَہَن حظ، سٲری حظ۔ سٲری چھِو حظ ٹھیٖک؟ اَدٕ سا۔ ژٕ ما آسٮ۪کھ دَپان، یِم کیٛازِ اوٚنُکھ بہٕ یور؟ اَہَن حظ، تی اوسُس سونٛچان۔ بہٕ اوسُس دَپان، ییٚمِس لٔڑکَس کوٚر خانٛدر، ییٚمۍ سٕے لٔڑکَس کیٛاہ سا وٕچھی اَسہِ۔ اَدٕ حظ، أمِس کیٛاہ حظ ناو؟ أمِس چھُ ناو اِسمال۔ اچھا۔ أمۍ سۭتۍ کیٛاہ حظ وٕچھی اَسہِ؟ اوس وارٕ کارٕ یَوٕ مٔنٛزِم یور تہِ سوٗزمُت تٔمۍ، تٔمۍ خۄش خبر، شُکُر تہٕ ثنا تٔمِس پروردگارَس کُن، پاک پروردگارَس کُن لاکھ لاکھ شُکُر۔ اَسان تہٕ گِنٛدان آو مٔنٛزِم یور، جنابِ خۄش تہٕ خۄشحال پٲٹھۍ، شیٖریٖنہ تہٕ بٲگرٲو۔ وۄنۍ چھِ مےٚ نظر بس کوٚت خۄداے تہٕ نبی، تَمہِ پَتہٕ چھُ پَتہٕ خالہٕ کاک۔ کیٛازِ اَسہِ چھُ کارٕبار گوٚمُت کوٚرمُت ژےٚ سۭتۍ۔ سانیو جدو اجدادو ژےٚ سۭتۍ کوٚرمُت۔ اَہَن حظ، پوٚز۔ ژےٚ چھُتھ پوٗرٕ پٲٹھۍ اَسہِ جناب، ژٕ چھُکھ سَنیومُت۔ تہٕ وۄنۍ چھُ اَمی موٗجوٗب آز مےٚ وۄنۍ پرٛژھو خالہٕ کاک، یِمَن مےٚ شُرٮ۪ن تہِ وَنان، ژےٚ آسی وُمبُر زیٖٹھ۔ بہٕ اوسُس یِمَن وَنان، یوٗتاہ خالہٕ کاک یی، تٔمۍ سۭتۍ کَرو کَتھ باتھ۔ آ، ٹھیٖک ہے گوٚو، تٔمۍ ووٚن خانٛدارنہِ گَرِ۔ وۄنۍ چھِ کَرٕنۍ کٲم، خالہٕ کاک، ژےٚ چھے پَیی چھِ کانٛگرِ کٲم کَران۔ یِم بَچہٕ ترٛےٚ چھِ، یِم چھِ کانٛگرے وونان۔ یہِ بیٚیِس ہٕنٛدٮ۪ن اَتھَن تَل أسۍ لَگو، تہِ چھُ بہتر۔ اَسہِ چٲنی جناب، أسۍ دِمو یہِ کانٛگرِ 1000، 2000۔ تہٕ أمِس بَچَس نِمہٕ ہاو أسۍ پٔژھِل کٔرِتھ۔ بَس وَنُن اوسُم یی۔ اچھا۔ آ، ٹھیٖک ہے۔ کانٛگٕر چھِ یِہوٚے، کانٛگٕر آسہِ بیٚیہِ اِنشاءاللہ ژےٚ سۭتۍ آسہِ نہٕ غلط کینٛہہ۔ کانٛگٕر چھِ یِہوٚے۔ ٹھیٖک۔ اَتھ کَرو ریٹہِ ہن کَرو۔ ژٕ وَن تہٕ مےٚ کَر یِکھ وارٕ کارٕ، کیٛاہ چھُ کَرُن تہٕ جناب، أسۍ کَرو مسلہٕ کٕلیر۔ کانٛگٕر آسہِ یِہوٚے خالہٕ کاک۔ یِم کٔژ کانٛگرِ چھِ کھسان؟ کانٛگرٮ۪س 1، 2000 چھِ؟ تقریٖباً گژھِ کانٛگرٮ۪س 20، 2500 گژھِ سودا ژےٚ سۭتۍ۔ 2000 کانٛگرٮ۪ن۔ اَدٕ وۄنۍ کیٛاہ چھِ کَران؟ اَدٕ بسم اللہ کٔرِتھ، کینٛہہ چھُنہٕ پَرواے۔ بہٕ اوسُس پرٛارنٕے اِنتظارَس۔ مےٚ چھُ باسان، ییٚتہِ کیٛاہ سا مَرِ پھٲنٛٹھ آز۔ آز مَرِ ییٚتہِ پھٲنٛٹھ۔ یِم چھِ یِمَے بیکل مُشٹنٛڈَے یوتَن۔ ییٚلہِ نہٕ آز بہٕ زینہٕ تہٕ پَتہٕ کَر زینہٕ بہٕ؟ وَن تیٚلہِ خالہٕ کاک، ژٕ کیٛاہ چھُکھ وَنان تیٚلہِ؟ کیٛاہ سا وَن سا؟ ٹوٹھ مےٚ باسان 25000 کَرو، پَگاہ چھُ نَکھٕ تہِ والُن۔ وۄنۍ نِبُن تہِ گژھِ ہا، وۄنۍ یَپٲرۍ چھُ خانٛدر کھوٚنٛدُر چھُ یَپٲرۍ، نِبُن تہِ گژھِ ہا۔ خالہٕ کاک، ژٕ وَن حظ۔ نہ حظ، چھُ تۄہہِ پانہٕ اَمہِ علاوٕ ما کٔرِو کینٛہہ؟ نہ، نہ، اَمہِ علاوٕ نہٕ، بہٕ اوسُس دَپان 2500 چھُ کِتھ، یہِ چھُ وَنان، نہ سا 2000، ہسا 2000 کَرو، کینٛہہ چھُنہٕ پَرواے۔ صُبحَس چھُ کرٛوٹھٕے گژھان، ییٚتہِ چھُ کرٛوٹھٕے گژھان، پوٚزُے چھُ۔ ییٚلہِ تۄہہِ باسان 2000 کَرو۔ اَدٕ 2000۔ ٹوٹھ 2000 کَرو، یہِ چھُ اَدٕ ٹھیٖک، وۄنۍ کیٛاہ چھِ ریٹا ویٹا کیٛاہ چھِ؟ اَدٕ ٹھیٖک۔ ؤنِو حظ تُہۍ ریٹ۔ یَتھ ہا؟ آ۔ ریٹ چھِ عام تہٕ خام چلان، سۄ چھِ وٕنکیٚس چلنٕے 150 رۄپیہِ، 160 چھِ ریٹ چلان۔ وۄنۍ چھُ جناب، یہِ برونٛٹھٕے چھُے ژےٚ پونٛسہٕ دیُن، ہسا اَتھ گژھِ رۄپیہِ 5 کم، باقٕے کیٛاہ گژھِ، بیٚیہِ کیٛاہ ہیٚکہِ گٔژھِتھ؟ کانٛگٕر دِمو یِہوٚے۔ تہِ چھُ ٹھیٖک، مگر وۄنۍ چھُنہ اَکھ غرض چھُنہ، یِم چھا پونٛسہٕ آسان برونٛٹھ دِنۍ۔ آ، پوٚزُے چھُ، صحیح کَتھ چھِ، اَہَن حظ۔ برونٛٹھ دِنۍ چھُ اورٕ، یہِ چھا گرِ آسان سُہ؟ نہ حظ، یہِ چھا گرِ آسان۔ یہِ چھُ اورَے پٮ۪وان اِنسانَس، صحیح اورَے کَتھ چھِ۔ دَچھِ بَچھِ اِنسان پَنُن کَران۔ پوٚز حظ، صحیح۔ کٔرِتھ کیٛاہ چھُ نِباوان؟ پوٚز۔ تہٕ کٲنٛسہِ چھُ نیران حاجت، کٲنٛسہِ چھُ نیران حاجت۔ حاجت۔ صحیح کَتھ چھِ۔ تہٕ وۄنۍ چھُ مےٚ غرض یہِ مُطابق اَکھ، یِم چھا یِمَے ترٛےٚ لٔڑکہٕ چھا یِم؟ یِمَے ترٛےٚ لٔڑکہٕ۔ اچھا، اَکھ، زٕ تہٕ ترٛےٚ۔ ییٚمِس أکِس چھُ خانٛدر۔ اچھا، أمِس چھُ خانٛدر۔ اِسمال کاکَس چھُ اِسمال کاکَس أہنٛدی خٲطرٕ سورُے کَرُن۔ أہنٛدی خٲطرٕ سورُے۔ ژٕ اَنو أسۍ زَنان، ژےٚ کیٛاہ پَرواے چھُے وۄنۍ، ہاں؟ أہنٛدی خٲطرٕ۔ صحیح کَتھ۔ وۄنۍ چھُ مےٚ غرض وَننُک، ریٹ چھِ تیزٕے پَہَم گژھان۔ وۄنۍ پانَس ہے پَتہ چھے، آز کیٛاہ چھُ یِوان۔ آز کَل، آز کٮ۪ن حالاتَن منٛز کیٛاہ چھُ یِوان آز؟ پونٛسہٕ تہِ چھُنہ برونٛٹھٕے دیُن۔ وۄنۍ تہِ چھُ سونٛچُن، پوٚزُے چھُ۔ مےٚ چھِ یِوان پَنٕنۍ نظر نہ۔ 500 رۄپیہِ کَرو سودا۔ یَپٲرۍ چھِ مجبوٗری چھِ، یَپٲرۍ کیٛاہ ہٮ۪کو کٔرِتھ، یَپٲرۍ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ 500 پٮ۪ٹھ کیٛاہ نیرِ؟ اَسا بیٚیہِ پونٛسہٕ نَمَتھ۔ بیٚیہِ پونٛسہٕ۔ اَمہِ علاوٕ چھُنہٕ اَتھ گُنجٲیِش کینٛہہ۔ اَمہِ علاوٕ چھُنہٕ اَتھ گُنجٲیِش کینٛہہ۔ وۄنۍ کیٛاہ کَرو لَگیا وٕنۍکٮ۪ن؟ وٕچھِو، وٕنۍکٮ۪س چھِ حالات تہِ چھِ خراب۔ اَسہِ چھُ یَپٲرۍ کَرُن۔ وٕنۍکٮ۪س اگرے رۄپیہِ 4 کَمٕے دی، کَرو کیٛاہ؟ چلو ٹھیٖک چھُ خالہٕ صٲب، ٹھیٖک چھُ۔ ٹھیٖک چھا؟ اَدٕ ٹھیٖک چھُ۔ وۄنۍ أمِس بَچَس ما چھِ پَتہ؟ أمِس ما چھِ پَتہ، یہِ چھُ ہیوٚن تہٕ دیُن۔ وٕنۍکٮ۪س کَس نِش گژھو أسۍ؟ سُے، مگر پَگہہ گژھِ نہٕ پَتہٕ گژھُن نا، تُہۍ چھِو نا پَتہٕ کَران بدل۔ نہ، تہِ گژھِ نہٕ کینٛہہ۔ خۄداے سٕنٛدِ فضلہٕ سۭتۍ تہِ گژھِ نہٕ کینٛہہ۔ یُتھ نہٕ پھیرٕ گژھن۔ اللہ تعالیٰ بچٲیِن، تہِ گژھِ نہٕ کینٛہہ۔ تہِ گژھِ نہٕ، تہِ دِمہٕ نہٕ بہٕ گژھنَے۔ کیٛاہ سا چھُو وَنان، ہے؟ نہ، ییٚلہِ تۄہہِ کوٚروٕ تہٕ وۄنۍ کیٛاہ چھُ؟ نہ، بیٚیہِ چھُنہ، یہِ چھُ مٲلِس زِندگی آسان پَتہٕ دٔستی خۄداے، یہِ چھُنہ آسان۔ ٹوٹھن ہے لیکھِتھ دیُت۔ وۄنۍ چھُنہ تحریٖر وٲرِو اَتھ دیُن، اَتھ ما چھُ، یہِ چھُ وۄنۍ ہنٛگ تہٕ منٛگ، یہِ چھُ تُہٕنٛدِس ذاتَس۔ یہِ چھُ شُرٮ۪ن ہٕنٛدِس ذاتَس، شُرٮ۪ن ہٕنٛدِس ذاتَس۔ أمِس کیٛاہ چھُ خانٛدر کَرُن؟ أمِس کیٛاہ چھُ یہِ؟ پَگاہ دِمو زَنانہ کٔرِتھ، یہِ بیٚیہِ کٲشِر پٲٹھۍ گُڈایَن ییٚلہِ زَنانہِ پَتہٕ، تہِ ما چھِ؟ صحیح کَتھ، صحیح۔ بہٕ آسہٕ پَگاہ یِوان، بہٕ آسہٕ دروازٕ پٮ۪ٹھ آنٛگنَس منٛز نَژان اورٕ یورٕ، سُہ ما باسہِ؟ تیٚلہِ کیٛاہ حظ چھِو وَنان خالہٕ صٲب تُہۍ؟ نہ سا، مےٚ تۄہہِ ووٚنوُ۔ وۄنۍ چھُس بہٕ اَکھ چیٖز۔ مےٚ وَنے 500 رۄپیہِ وَنے مےٚ۔ وۄنۍ دوٚپوُ وۄنۍ تۄہہِ چھِ نہ، نظر مےٚ یِمنٕے بَچَن ترٛٮ۪ن کُن۔ کٔمی گٔیوٕ، سا بیٚیہِ پونٛسہٕ کَرُس، کینٛہہ چھُنہٕ۔ مےٚ چھِ نظر وۄنۍ یِمنٕے بَچَن ترٛٮ۪ن کُن۔ تُہۍ چھِو نان گارٕے تہٕ وۄنۍ چھُس بہٕ یِمنٕے بَچَن پرٛژھان، کَرُن کیٛاہ چھُ؟ وٕچھِو، یہِ چھُ صُبحَس نَکھٕ والُن یِمنٕے۔ یہِ ما چھُ پونٛسہٕ اَنان تہٕ صُبحَس وۄتھو پَتہٕ لوٗر تُلو، نہ، تہِ نَے، پَتہٕ لاگو جناب باپٲرِس لوٗر۔ نہ، نہ، نہ۔ اَسہِ کیٛاہ گوٚو تَتھ لایق؟ اَسہِ چھِ عُمر گُزٲرمٕژ رٕژ یِمَن باپارٮ۪ن سۭتۍ۔ یِم تہِ کَرَن اَسہِ پٮ۪ٹھ رُت، أسۍ تہِ کَرَن یِمَن پٮ۪ٹھ رُت۔ مےٚ چھُ بھروسہٕ، اس لیے چھُس بہٕ اَمی یِمَن بَچَن وَنان، اَمی چھُس بہٕ یِمَن بَچَن وَنان، یہِ خالہٕ کاک چھُ۔ اَدٕ 5 رۄپیَن سُہ گژھِ نہٕ کُن، سُہ ہٮ۪مہٕ بہٕ أمِس پَتہٕ تیٚلہِ تہِ۔ وَلہٕ تَمیُک چھُ سہل، تَمہِ سۭتۍ رنٛگہٕ خٲطرٕ ہٮ۪مَس بہٕ تیٚلہِ تہِ، ہٮ۪مَس بہٕ رۄپیہِ 1000 ہٮ۪مَس بہٕ علاوٕ سُہ۔ تُہۍ کٔرِو خۄش، تیٚلہِ ییٚلہِ مال تَرِ، یہِ کَرِ ٹھیٖک۔ یِمنٕے پٮ۪ٹھ چھِ نظر۔ ہو ٹاٹھیو، تیٚلہِ حظ چھے پانہٕ تہِ محنت کَرٕنۍ۔ ہَتو، اَدٕ بہٕ کَرٕ نا محنت؟ ہا، تۄہی یوت چھوا کَرٕنۍ؟ ہے، نہ، یہِ نو اَسی پٮ۪ٹھ تھایَکھ تہٕ اَسہِ مارٮ۪کھ۔ نہ۔ نہ، اَسہِ پٮ۪ٹھ نہ تھٲیزِ نہٕ تیوٗت۔ مےٚ نیرِ نہٕ کانٛگرِ زٕ ترٛےٚ ہَتھ تہٕ پَتہٕ کیٛاہ کَرٕ بہٕ؟ نہ، تھاونہٕ گوٚو۔ پَتہٕ کَپٲرۍ بیٚیہِ زَنان تاونَس لَگہِ؟ نہ، بہٕ نہ تھاوٕ۔ نہ، وۄنۍ چھَنہ اَکھ کَتھ چھَنہ۔ زَنان چھے ژےٚ کَرٕنۍ۔ زَنان چھِ ژےٚ چھے کَرٕنۍ۔ سٲری چھِ لَگہِ دعوت ژےٚ۔ زَنان چھِ مے کَرٕنۍ۔ مےٚ نیرن یِمَے کانٛگرِ زٕ ترٛےٚ ہَتھ تہٕ پَتہٕ کٔمِس، پَتہٕ کۄس، پَتہٕ چھِ محنت کَرٕنۍ، محنت، محنتہٕ وَرٲے ما چھُ کَرُن؟ محنتہٕ وَرٲے ما یی ژےٚ زَنان؟ آ، تیٚلہِ چھُ پوٚز۔ مگر مےٚ پٮ۪ٹھ تھٲیزیو نہٕ تیوٗت کینٛہہ۔ نہ، کَرُن چھُ، محنت چھِ کَرٕنۍ، محنتہٕ وَرٲے ما چھُ۔ وٕچھِو گوٚبرا، بہٕ چھُس باپٲرِس تی وَنان، یہِ ما پَزِ وَنُن۔ کانٛگرِ 200، 300، بہٕ تہِ کَرٕ، بہٕ تہِ کَرٕ محنت، ہُہ بوے تہِ کَرِ محنت، یہِ بوے تہِ کَرِ محنت۔ کانٛگرِ 2000، یِم چھِ سَمان اَسہِ کانٛگرِ 500-500، 600 کانٛگرِ۔ پَتہٕ کانٛگرِ 600 سۭتۍ چھُنہٕ پَرواے کینٛہہ، أسۍ چھِ برونٛٹھ کُن تہِ رٕتی پٔکۍمٕتۍ، ییٚتہِ یورٕ تہِ پَکو اِنشاء اللہ رُتُے۔ چھِو تُہۍ تیار وۄنۍ؟ أسۍ چھِ ریڈی اِنشاء اللہ۔ اَتھ کیٛاہ چھُ کَرُن گۄڈٕ کَتھ؟ یہِ چھُنہ پٮ۪وان، ییٚتہِ چھُ پٮ۪وان تحریٖر لیکھُن، تحریٖر وَرٲے کَتہِ چَلہِ کٲم؟ تیٚلہِ چھُکھا ژٕ وَنان پونٛسہٕ تَرنا أزۍ تیٚلہِ؟ تیٚلہِ چھُنہ یہِ ساز سامان اَنُن۔ بَس ٹھیٖک چھُ، ٹھیٖک چھُ۔ اَصٕل، اَصٕل، اَصٕل۔ مگر تَمہِ دۄہ گژھِ نہٕ مےٚ گژھُن کٲشِر پٲٹھۍ۔ بَس، بَس، بَس۔ تھٲیزِ خیال، مےٚ لیکھ، تھٲیزِ خیال۔ مےٚ چھُ خیال خالہٕ کاک، ژٕ مہ ہےٚ سُہ پَرواے، ژےٚ چھُے غلط کوٚرمُت۔ وٕچھ، یِم چھِ ژےٚ بَچہِ۔ اَہَن حظ، پوٚز حظ۔ یِمَن چھُنہٕ مےٚ تیٖژاہ کٲشِر پٲٹھۍ قدر، ییٖژاہ ژےٚ چھے کران۔ اَہَن حظ، پوٚز کَتھ، صحیح کَتھ حظ۔ تہٕ اَتہِ پٮ۪ٹھ چھُ وۄنۍ ژےٚ تام۔ مےٚ چھُ بَچَن تام تھی پوٚزُے۔ وَلہٕ سا، کر سا دستخط ییٚتٮ۪ن حظ۔ ییٚتی چھُ حظ کَرُن خالہٕ کاک؟ آ، ییٚتٮ۪ن۔ ییٚتٮ۪ن چھُ حظ کَرُن؟ اَوا، کر سا دستخط۔ وَلہٕ سا ژٕ، ہے، پَکھ سا۔ یہِ گوٚو مےٚ زیُٹھ لٔڑکہٕ۔ صُبحو خیال تھٲیزِ، دستخط کوٚرُتھ۔ وَلہٕ سا ژٕ۔ وۄنۍ روزِ میٲنۍ پردے، میٲنۍ ٹوٗپۍ پٮ۪ٹھ تھٲیزِ مٔشِتھ۔ وَلہٕ سا مہراز۔ ہو بٲے جانو، تِمو دیُت تٔمِس زٔمیٖنَس لیکھِتھ۔ نہ، زٔمیٖنَس کیٛاہ، کیٛاہ زٔمیٖن کاکد چھا لیکھٕنۍ؟ یہِ چھُ۔ رَٹ سا۔ وَلہٕ سا ژٕ، ہے۔ مےٚ تہِ چھا سا کَرُن؟ ہے، اَدٕ کیٛاہ، ژٕ کَرٮ۪کھ نا؟ یہِ چھِ پونٛسہٕ دِنۍ، یہِ چھا بدل کینٛہہ دیُن آسان؟ خطرٕ چھا دِنۍ، یہِ چھِ پونٛسہٕ دِنۍ۔ اَدٕ سا تہٕ گوٚو۔ الحمدللہ، شُکُر تہٕ ثنا۔ پروردگارا، یِتھَے کٔنۍ کر ہر کٲنٛسہِ یٲری، یِتھ کٔنۍ اَسہِ کٔرٕتھ یٲری۔ ایٖماندٲری چھِ آسان ایٖماندٲری۔ اَتھ منٛز چھُ اَدٕ سا، یہِ حظ گٔے چَک۔ رَٹ حظ، ہے۔ بسم اللہ الرحمن الرحیم، یا حفیظ یا غفار۔ بہٕ چھُس دَپان، ایٖماندٲری گٔے ایٖماندٲری۔ خۄداے چھُنہٕ تٔمِس أکِس پَرٕ پاوان زانٛہہ۔ ایٖماندٲری چھِ خیال تھٲیزیو، گوٚبرا، خیال تھٲیزیو، ہاں؟ کُنہِ تہِ ساتہٕ چھِ ضوٚرَتھ یِوان۔ ایٖماندٲری چھِ کُنہِ تہِ ساتہٕ ضوٚرَتھ یِوان۔ باقٕے چھُ مےٚ أمۍ سٕے بَچَس پٮ۪ٹھ ناز، یہِ تہِ ہیٚکہِ کٔرِتھ، یہِ تہِ ہیٚکہِ کٔرِتھ ہُہ تہِ۔ بہٕ تہِ سادَکھ اَتٮ۪ن، بہٕ ما بیٚہمہٕ لَبہِ کُن ڈوٚکھ دِتھ۔ اَہَن، مےٚ بَچَن خانٛدر چھُ، مےٚ چھُ لٔڑکَس خانٛدر۔ بہٕ گژھٕ خۄش۔ بہٕ بیٚہمہٕ دۄکھا دِتھ، اَتی یِم بَچہِ تہِ کَرن، بہٕ تہِ کَرٕ کٲم۔ نہ، ییٚمِس نا گَرٕ ضروٗرت چھِ پٮ۪وان پَکناوٕنۍ۔ پوٚز حظ صحیح۔ اَمہِ مٔزیٖد وۄنۍ خالہٕ کاک، گَرٕ پَکناونَس تہِ لَگن رۄپیہِ 10، تَتھ تہِ تھٲیزِ پَتہٕ خیال۔ سُہ چھُ سہل منٛز، بس، بس، باقٕے چھُنہٕ مگر کانٛگٕر گٔژھۍ نہٕ اورٕ یورٕ۔ بس، کانٛگٕر ہٮ۪کو نہٕ کانٛگٕر گژھِ نہٕ اورٕ یورٕ گژھٕنۍ۔ کانٛگٕر گژھِ نہٕ اورٕ یورٕ کُنُے۔ پَتہٕ گژھن نہٕ کانٛگرِ ژور لَگنہِ، ژورَن کانٛگرِ پٮ۪ٹھ پَکنٲیِو کٲم۔ نہ، تِتھ کٔنۍ ترٛٮ۪ن بارنٮ۪ن چھِ یِوان کانٛگرِ 600-600۔ یہِ کُس بوٚڑ بارٕ بُنیُلا چھُ؟ وۄنۍ اَتھ منٛز پھٕٹن أمِس دۄہ ژور، پھٕٹنے ژےٚ، دۄہ ژور پھٕٹنے ژےٚ۔ أمِس پھٕٹن دۄہ ژور، پَرواے۔ مگر کٲم کر، دۄہ راتھ۔ کٲم چھِ کَرٕنۍ، کٲم چھِ کَرٕنۍ۔ تیٚلہِ چھُ کینٛہہ نَتہٕ کینٛہہ بَنان، نَتہٕ کیٛاہ چھُ؟ نَتہٕ کیٛاہ چھُ بَنان؟ بیٚیہِ چھُنہٕ کٲنٛسہِ، اَسہِ نِش چھُنہٕ گُزارَے، ٲٹھ گٲنٛٹہٕ وَرٲے چھُنہٕ تۄہہِ نِش کِہیٖنۍ۔ کِہیٖنۍ۔ یہِ کیٛاہ گوٚژھ؟ پوٚز چھُ، صحیح کَتھ۔ سمیٖر ییٚلہِ نہٕ کٲنٛسہِ لاگان وٕنکٮ۪ن، کیٛاہ کَران؟ پوٚزُے کَتھ چھِ۔ اس لیے ییٚلہِ محنت کٔرِو، محنت مشقت کٔرِو تہٕ تُہۍ گٔژھِو کامیاب۔ خالہٕ کاکَس چھُ وَنو چایہِ کَپا۔ دَپان چھُس، کیٛاہ وَنہٕ بہٕ یِمَن شُرٮ۪ن؟ کانٛہہ کٲنٛسہِ سۭتی چھُنہٕ۔ پریشٲنی حال چھُس۔ راتھ راتھ چھُ کوٚرمُت خانٛدر۔ راتھ راتھ چھِ أمِس نۄش۔ یہِ اکھ چھُ گُنڈارٮ۪ن گٮ۪وان۔ ہۄپٲرۍ آسہِ پکان خالہٕ کاک، سُہ آسہِ منٛگان کانٛگٕر۔ تٔمِس کۄس کانٛگٕر دِمہٕ؟ ییٚتہِ کٕم کانٛگٕر چھِ وۄنۍ دِمہٕ بہٕ تٔمِس خالہٕ کاکَس کانٛگٕر؟ السلام علیکم۔ السلام علیکم۔ ٹھیٖک؟ سٲری ٹھیٖک، اَصٕل پٲٹھۍ؟ گرٕ بار چھا خٲر، بَچہٕ چھا ٹھیٖک؟ پانہٕ چھِوا ٹھیٖک؟ شُکُر سا، شُکُر سا۔ پانہٕ چھِوا ٹھیٖک؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ صحت چھا ٹھیٖک؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ باقٕے چھِو حظ ٹھیٖک؟ صحت چھا ٹھیٖک؟ الحمدللہ، شُکُر تہٕ ثنا۔ تُہۍ کیٛازِ آیہِ مایہِ سۭتۍ؟ کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ کینٛہہ نہ حظ، ٹھیٖک حظ، شُکُر تہٕ ثنا خۄدایَس کُن، شُکُر تہٕ ثنا خۄدایَس کُن۔ گژھان حظ گرن منٛز گژھان۔ ژوٚک موٚدُر آسان، یہِ چھُ آسان پَتہٕ ژالُن۔ آز چھُ گژھتھٕے گرن منٛز، کیٛاہ چھُنہٕ گژھان؟ اَہَن حظ، باقٕے کیٛاہ، شُکُر تہٕ ثنا خۄدایَس کُن، الحمدللہ۔ تہٕ یہِ گوٚو مال گوٚو تیار؟ اَہَن حظ، مال ہے چھُ تیار۔ اچھا۔ کران چھِ، کران چھِ، کینٛہہ چھُنہٕ پَرواے۔ نہ، ٹایم ووت نا ہور، بیٚیہِ کیٛاہ؟ ٹایم ووت، خالہٕ کاک، بہٕ حظ وَنَے ژےٚ اَکھ کَتھا اَکھ۔ مےٚ حظ وَنیو یِمَن لٔڑکَن کانٛگرِ ٲسۍ 600۔ ییٚلہِ حظ خانٛدر کوٚر، پَتہٕ ژوٚل مےٚ تَمی ساتہٕ چھُ یہِ درٛامُت، یہِ چھُنہٕ وٕنکٮ۪س دَمَس تام، یہِ چھُنہٕ أتھی یِوان۔ یَپٲرۍ چھُ واریاہ پریشان گوس، پریشٲنی حال گوس۔ مےٚ ٲس پَتہ خالہٕ کاک آسہِ پَکان، تٔمِس کُس جواب وَنہٕ بہٕ۔ صُبحَس چھِ اَتھ جواب طلبی مے۔ أمِس باپٲرِس سۭتۍ گوٚژھ نہٕ غلط گژھُن۔ کیٛازِ باپٲرۍ چھُ اَمہِ ساتہٕ پَنُن پان وۄتھرٲیِتھ ترٛاوان۔ أمۍ سٕے باپٲرِس کیٛاہ وَنو پَتہٕ صُبحَس جواب؟ یی چھُس بہٕ یِمَن شُرٮ۪ن وَنان۔ اَدٕ وۄنۍ کیٛاہ، وۄنۍ چھا یِہوٚے، یہِ چھا أنٛزراوُن کِنہٕ مال چھُ تُلُن؟ یہِ چھُنا مال تُلُن، باسان مال تُلُن، مال گٲڑۍ پَکان۔ کِہیٖنۍ، خالہٕ کاک، وۄنۍ چھُے ژےٚ کَرُن، ژےٚ چھُے کَرُن تقریٖباً أکِس رٮ۪تَس قرار۔ مال۔ کَتھ سا کَرٕ بہٕ أکِس رٮ۪تَس؟ کَتہِ ہور ہے ووت، کورِ ہے وقت ووت، بہٕ کیٛاہ کَرٕ پَتہٕ؟ وۄنۍ کیٛاہ زَن ہٮ۪کہٕ بہٕ کٔرِتھ؟ ییٚتہِ چھُ، بہٕ کیٛاہ زَن ہٮ۪کہٕ کٔرِتھ؟ مال ووت، ہے، تور ہٮ۪کو نہٕ وۄنۍ وٲتِتھ۔ یہِ چھُ، یہِ پھیرٕ لاسٹہٕ پھیرٕ چھُ مےٚ والُن آز۔ تُہۍ چھِو سورُے بقایا، تُہۍ کیٛاہ کَران کیٛاہ چھِو؟ اِنشاء اللہ الرحمن، خۄداے واتہِ نَکھٕ، پَرواے چھُنہٕ کینٛہہ۔ نہ، مےٚ نَے نیرِ نہٕ، مےٚ نَے نیرِ نہٕ۔ یہِ کیٛاہ چھِو تُہۍ کَران؟ وۄنۍ چھَنہ اَکھ کَتھ، چھَنہ اَتھ منٛز خالہٕ کَتھ۔ مےٚ چھِ پَتہ ژےٚ دیُتُتھ پونٛسہٕ۔ تُہۍ چھِو پَنُن پان ترٛاوان وۄتھرٲیِتھ۔ وۄنۍ کیٛاہ زَن ہٮ۪کہٕ بہٕ کٔرِتھ؟ بہٕ کیٛاہ ہٮ۪کہٕ اَتھ منٛز؟ نہ، یہِ چھُنہ دیُن، اَتھ نَے چھُ کینٛہہ، اَتھ کیٛاہ چھُ؟ وۄنۍ چھُ، بہٕ چھُس ٹایم وۄنۍ مےٚ سَمجھُن سونٛچُن چھُ مےٚ تہِ، وۄنۍ کیٛاہ زَن ہٮ۪کہٕ بہٕ اَتھ منٛز کٔرِتھ؟ نہ، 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 یہِ گوٚو مۄکلاوُن حِساب، اَتھ کیٛاہ، یہِ وٕنہِ چھا بینکَس پٮ۪ٹھ پرٛارُن؟ ٹوٹھ ژےٚ وَنے نہٕ مےٚ تَمی ساتہٕ کَمسٕے کَرو۔ وۄنۍ ما ٲس مےٚ لَگہِ ہا پَتہ، مےٚ ما ٲس پَتہ یہِ گُزرِ۔ یہِ ما چھُ، یہِ ما چَلہِ؟ وۄنۍ کیٛاہ ٲس مےٚ پَتہ، بہٕ کیٛاہ کَرٕ وۄنۍ؟ باپٲرۍ چھُ پَنُن پان ژھٕنان کٕنِتھ۔ تہٕ اَسامہِ چھِ پونٛسہٕ دِوان۔ یِم گۄڈٕ تۄہہِ اَسامہِ چھُ یِوان برونٛٹھ کِنۍ، باپٲرۍ ژھانٛڈنہِ چھُ وۄنۍ یِوان، تَمہِ پٮ۪ٹھ چھُو نہٕ تۄہہِ روزان خیال برابر کینٛہہ۔ بہٕ چھُس پریشٲنی حال، کیٛاہ وَنہٕ؟ یہِ کُس سَرِ؟ اَمہِ علاوٕ نَے سَرِ رۄپیَن 10، تۄہہِ کُس دِیِو رۄپیہِ؟ یِہوٚے لٔڑکہٕ ییٚمِس مےٚ راتھ چھُ خانٛدر کوٚرمُت۔ یِہوٚے چھُ لٔڑکہٕ۔ دوٚپ گوٚبرا، ژےٚ تَمہِ گٲنٛٹہِ ییٚتٮ۪ن ژےٚ زَنان أنِتھ، ژٕ کیٛاہ چھُکھ کران؟ ہے، خالہٕ چچا، ژےٚ ووٚنُے نہٕ مےٚ تَمے ساتہٕ، مےٚ دوٚپُے مےٚ نیرن کانٛگڑٮ۪س 200-300۔ ووٚنُتھ ژےٚ؟ مےٚ مون، مےٚ مون۔ مگر تَتھ پٮ۪ٹھ چھِ مےٚ کانٛگڑٮ۪س 100-200 چھِم ووٚنمٕتۍ۔ 600 کانٛگڑِ چھُو تۄہہِ کم سے کم حِصہٕ یِوان۔ مٲلِس تہِ کٔرِوا تُہۍ کَم؟ مول وَنہِ 200، 100، یی چھُ وَنان مول۔ مول گوٚو یِہوٚے نِگرانی۔ گرٕ، بہٕ پَکناوٕ ہا گرٕ۔ مٲلِس چھا پَتہٕ سختی آسان دِنۍ؟ أمِس چھا اصوٗل چھا سختی ہُنٛد أمِس؟ بیٚیہِ چھِ گرِ بَچہٕ۔ تِمن ییٚلہِ نہٕ مٲلۍ سُنٛد خیال اوس، تیٚلہِ کَمہِ بَچہٕ گٔے تِم؟ اَہَن حظ، وۄنۍ تیٖژاہ۔ اَدٕ پَتہٕ کیٛاہ چھُو تُہۍ وَنان؟ ژےٚ راتھ خانٛدارِ کٔرٕتھ ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ تام؟ ژےٚ رۄپیہِ لَچھ 10 مَرٕ لٔگی، تِم کَتہِ آیہِ؟ ہَتہٕ حظ، بہٕ اوسُس ژھۄپہٕ کٔرِتھ، أمی ہے ووٚنُم، "کَر خانٛدر، کَر خانٛدر، کَر خانٛدر۔" نہ سا، ژٕ نَے رُکنٕے اوسُکھ، ژٕ کالہٕ تہِ شۄنٛگان اوسُکھ، صُبحن تہِ شۄنٛگان اوسُکھ۔ مےٚ وُچھ نا دۄہَس منٛز ژورِ لَٹہِ چھُکھ ژٕ نظر آسان، کامہِ چھِ آسان ترٛٲیِتھ أنٛدرٕ کَنہِ، کھسان کُن آیَتھ اوس۔ ہَتہٕ حظ، کیٛاہ أمۍ حظ کوٚرُم سورُے، یِہوٚے حظ مےٚ وَنان، مےٚ کَر تہٕ خانٛدر۔ تہٕ وۄنۍ دِ، وۄنۍ کیٛاہ چھُ مےٚ تَس سۭتۍ کَران؟ مےٚ دیٖتو یِم کانٛگرِ، مےٚ چھُنہٕ باقیَس سۭتۍ غرض کِہیٖنۍ۔ مےٚ کیٛاہ چھُ باقیَس سۭتۍ؟ یِتھ کٔنۍ تۄہہِ مکان وکان خٔریٖد، مےٚ دیٖتو پانَے پونٛسہٕ۔ سوٗز ژےٚ مےٚ سان دِ مےٚ پونٛسہٕ۔ اَتھ کیٛاہ چھِ؟ وٕنکٮ۪ن کانٛگرِ گژھان 10، 200 رۄپیہِ۔ تُہۍ کیٛاہ وَنان مےٚ وۄنۍ آسان؟ تُہۍ چھِو دۄہَے دۄہَے دَپان، یہِ گوٚو تُہُنٛد تٲریٖف، اَتھ کیٛاہ کَرو؟ تُہُنٛد تٲریٖف، یہِ چھُ تٲریٖف۔ أنِو تیٚلہِ 600۔ تُہُنٛد سُہ تٲریٖف چھُ مےٚ ییٚتہِ تھوٚمُت۔ یہِ چھا ہنٛگتہٕ منٛگہٕ، لیکھِتھ چھُو تَمہِ پٮ۪ٹھ دیُتمُت۔ کوٚت سا گوٚو یہِ تحریر؟ ہا ہا۔ چھا تُہۍ تھٲو خبر۔ یہِ کیٛاہ حظ چھُ تۄہہِ؟ ہے، یہِ حظ چھُ، اچھا، یہِ حظ دستخط، یہِ حظ دستخط۔ مےٚ وَنے نہٕ ژےٚ مکانَس کٔرۍ کَر۔ ؤلِو، ؤتھِو، ؤتھِو، ؤنِو، کٔرِو وۄنۍ جلدی۔ تَمہِ ساتہٕ ووٚن ییٚمی لٔڑکَن، دوٚپُن، ہے، یہِ کَتھ چھُو تُہۍ کَران تحریر؟ اَتھ کیٛاہ چَلہِ؟ اَتھ چَلہِ نہٕ وۄنۍ کِہیٖنۍ، یہِ چھُ مۄکلاوُن حِساب۔ ؤتھِو، ؤتھِو، کٔرِو جلدی نا۔ نہ حظ، خالہٕ کاک، ییٚتہِ چھُنہٕ کِہیٖنۍ، کَرو کیٛاہ؟ نہ سا، کیٛاہ چھِو تُہۍ وَنان أسۍ کَرو؟ نہ حظ، سُہ گوٚو ییٚمِس زَن بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ بہٕ چھُس دَپان، بہٕ چھُس پریشٲنی حال، مےٚ تہِ گوٚو سماجَس لایق روزُن۔ نہ، ٹوٹو، بہٕ کَتہِ پھسوتھس؟ اَدٕ مےٚ کیٛاہ پھسوو؟ اَہَن، تَمہِ ساتہٕ ژےٚ کوٚرُے خانٛدر۔ ژےٚ کوٚرُے خانٛدر تٔمِس۔ احمد خانٛدر آمتہٕ گامہٕ منٛز کوٚرتھا بہٕ مے خانٛدر، ییٚمِس کوٚرتھم نا۔ اَدٕ أمِس کوٚر خانٛدر، یہِ چھُ کٲم کران۔ ژےٚ نے کٲمٕے کٔرٕتھ، أسۍ ہے پھسے وۄنۍ مُصیٖبتس منٛز، اَہن نٮ۪بر چھُنہ نیرُن۔ بارِ دُبار بیٚیہِ تہِ چھُ خانٛدر، بیٚیہِ تہِ مکانے بناوُن چھُ، زٔمیٖنَے چھِ اَنٕنۍ، رۄپیہِ 10 چھِنہ ضروٗرت۔ آ، وۄنۍ تیٖژہن چھِ پوٚزُے، مگر ژٕ چھُکھ آمُت گامہٕ منٛز مے یوت رَٹان۔ اَدٕ سا، وۄنۍ کیٛاہ چھُ کَرُن مےٚ؟ نہ حظ، وۄنۍ چھُس وَنان خالق کاک، نہ حظ، یہِ چھےٚ مےٚ ووٚنُم نا، یِمَے بَچہِ ترٛٲوِتھ، یِمَے چھِ کٲم کَران خۄدایَس حوالہٕ، یہِ چھُ وَسان نَکھٕ، وٕنِس تام وُمرِ کوٚرمُت یی۔ ییٚمہِ سۭتۍ لٔڑکَس کوٚر مےٚ خانٛدر۔ نہ، وۄنۍ تَمہِ گٔڑِ آسہِ نا ژٕ بدل موڈَس منٛز، مےٚ کوٚر مِثال اِنصاف تَمہِ گٔڑِ، مےٚ سوٗنٛچ آ، سا، وۄنۍ ما ٲسٕم پَتہ، مےٚ کَرِ نہٕ یِم شُرۍ۔ رۄپیہِ 10 چھِ سٲری چھِ کَران زیننہٕ خٲطرٕ، مےٚ تہِ کَرِ رۄپیہِ 10 زیننہٕ خٲطرٕ، مےٚ تہِ چھُ کُنہِ جایہِ أنۍ مٕتۍ۔ صحیح کَتھ۔ مےٚ کیٛاہ بدل کٲنٛسہِ چھُ ما اورٕ، یِم چھا کُلٮ۪ن چھا وَسان؟ یہِ چھُ وَنان، کیٛاہ گوٚو وۄنۍ، کیٛاہ چھُکھ ژٕ وَنان؟ میٛانہِ خانٛدارنہِ نہ سا دِژ رۄپیہِ 10۔ اچھا۔ وَن سا، دِوان چھُس نہ، وارٕ کارے کامہِ چھِ بِہِتھ، 100 چھُ منٛگان، وۄنۍ چھُنہٕ گرس منٛز چھُ آسان ژوٚک مُدُر ژالُن۔ اَتھ چھُنہ پانہٕ تہِ محنت أمِس کَرٕنۍ۔ پانہٕ تہِ کَرٕنۍ محنت۔ أمِس چھِ پانَے محنت کَرٕنۍ۔ سُلہِ ژیٖرۍ چھُ گوٚبرا کالچَس کامہِ ہن کَرٕنۍ، خانٛدارٮ۪ن چھِ تِتھَے کٔنۍ پَکان، یِتھ کٔنۍ چھِنہٕ پَکان کِہیٖنۍ۔ آیا سَمٕجھ؟ تہٕ ژےٚ کیٛاہ، چون غرض کیٛاہ چھُ وۄنۍ؟ ہتا میون غرض کیٛاہ چھُ؟ میون غرض، مےٚ ترٛٲے تَے مہربٲنی کٔرِتھ بیوٚن، بہٕ بیٚہمہٕ بیوٚن۔ نہ، تہِ ما چلہِ، بیوٚن چلہِ، ژٕ کِتھ کٔنۍ چلہِ بیوٚن؟ ژےٚ ییٚتہِ چھُ تَتہِ ترٛٲوِتھ دِتمٕتۍ، تِم کُس یی کانٛگرِ؟ یہِ دِیہِ بُڈٕ مۄہنیوٗ کانٛگرِ۔ ہے، قبرِ ہِنٛدِس بٔٹھِس پٮ۪ٹھ ووتمُت۔ ہتہٕ حظ قبرِ ہِنٛدِس بٔٹھِس پٮ۪ٹھ چھُ ووتمُت۔ ہے، نسا، مےٚ نسا چلی، وۄنۍ دِسا کانٛگرِ مےٚ، مےٚ نسا اَتہِ نہٕ۔ تیٚلہِ ٲس کیٛاہ چھُ وَنان؟ وٕچھِو، مےٚ چھُ گوٚبرو تۄہی کوٚرمُت۔ تُہۍ چھِو وَنان کہِ مےٚ چھُ چانی خٲطرٕ کوٚرمُت، مےٚ ما چھُ پانَس نیوٗمُت؟ مےٚ ما چھُ یہِ پانَس نیوٗمُت؟ ژٕ چھُکھ بس بدلٕے دٔنٛدراوان کیٛاہ تام، مےٚ دِیِن کیٛاہ تام بیوٚن، مےٚ تہِ مۄکلٲے گۄڈٕ کانٛگرِ۔ ژٕ کیٛاہ بیوٚن؟ ژٕ کیٛاہ ووت بیوٚن بیوٚن؟ یہِ کُس والہِ نکھٕ، نکھٕ کُس والہِ؟ ژٕ بیٚہہ بیوٚن۔ نکھٕ چھُنہٕ زٮ۪وان۔ پَتہٕ کیٛاہ چھُ کَلنَس وَنان؟ ووٚتُر، اَن جلدی پَہَم کَتہِ چھِ؟ اَدٕ ژٕ کَتھ چھُکھ وۄنۍ مےٚ رَٹان؟ اَدٕ کُس رَٹان؟ بدل رَٹان۔ ہے وَسا، ہے وَسا، اَن سا وۄنۍ، اَن سا وۄنۍ کانٛگرِ وۄنۍ۔ وَسا، کَتہِ سا چھےٚ کانٛگرِ؟ وَسا، بہٕ ہسا ژٕ راتھ چھِ مےٚ گٔمٕژ زَنان بٮ۪مار، سۄ چھِ ہیٚرِ کَنہِ شۄنٛگِتھ۔ دَپُس 10 رۄپیہِ چھِ تَتھ سۄ دِژمٕژ۔ دوا پھوٚلہ چھُ تَتھ سۄ اوٚنمُت۔ ہے خالق کاک، گوٚو سا سورُے ہسا، وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ أمۍ سٕنٛدِ؟ پَتہٕ چھُ یی آسان، یِمَے نغمہٕ چھِ آسان پَتہٕ۔ ییٚلہِ گَرَس منٛز ووت، یہِ چھُ بوٚڑ بارٕ فِتنہٕ۔ گَرَس منٛز ووت، وۄنۍ کیٛاہ کَرو؟ یِم چھِ یِمَے نغمہٕ۔ تہٕ وۄتھ کر جلدی، اَتھ منٛز نیرِ کِہیٖنۍ، یَتھ منٛز کیٛاہ، بہٕ چھُس دٔنٛدٕر بوز دِوان، بہٕ چھُس کانٛگرِ نِنہِ آمُت۔ وۄتھ سا، ہے، مےٚ دِ سا کانٛگرِ، وۄتھ سا، پَتہٕ کیٛاہ چھُ کَرُن، وۄتھ سا۔ نہ سا، خالق کاک، اَنہٕ کَتہِ، بہٕ کَتہِ اَنہٕ تِم کانٛگرِ؟ أمۍ چھُ ووٚنمُت کانٛگرِ سواد۔ نہ سا، مےٚ کیٛاہ چھُ تَتھ سۭتۍ، ژٕ کَتہِ اَنَکھ؟ مےٚ نہٕ کینٛہہ، سُہ گوٚو تیٚلہِ یِہوٚے رَٹُن۔ ہے، کیٛاہ چھُکھ وَنان ژٕ؟ مےٚ نہٕ کینٛہہ، مےٚ نہٕ کینٛہہ۔ کُس؟ یہِ مےٚ نہٕ کینٛہہ، یِہوٚے رَٹُن۔ ہے، یہِ کیٛاہ رَٹان؟ وۄتھ سا، اَن سا مےٚ کانٛگرِ، وۄتھ سا، وۄتھ سا، وۄتھ سا۔ ہے، ژٕ کیٛاہ وَنان کیٛاہ چھُکھ؟ ہے، وَنان کیٛاہ چھُکھ؟ ہے، ہے، یہِ گوٚو غلط، یہِ گوٚو غلط، یہِ گوٚو غلط، یہِ گوٚو غلط، یہِ گوٚو غلط۔ توبہٕ تَس، توبہٕ تَس، توبہٕ تَس۔ ہے، تُہۍ کیٛاہ کَران کیٛاہ؟ یہِ نہ چھُنہٕ کَرُن، یہِ نہ چھُنہٕ کَرُن، یہِ نہ چھُنہٕ کَرُن۔ احمد گامہٕ منٛز رَٹان مے۔ ہے، وَنان کیٛاہ چھُکھ ژٕ؟ ہے، مےٚ دِ سا کانٛگرِ، وۄتھ سا توٚت۔ مےٚ دِ سا برابر کانٛگرِ، وۄتھ سا، بہٕ اَنَے ٹوٹل۔ یہِ کیٛاہ تۄہہِ؟ رَٹُن یہِ، مےٚ تۄہہِ یہِ دیُن۔ میون تھاو اَتھ۔ او، ترٛےٚ پوش دِنہٕ ژٕ یَلہٕ، ترٛےٚ پوش دِنہٕ یَلہٕ۔ یہِ چھُ بیٚیہِ زٕ خانٛدر کَرٕنۍ پَتھ کُن۔ نہ، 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 یہِ گوٚو توبہٕ، یہِ گوٚو غلط، یہِ گوٚو غلط۔ یہِ چھا باپٲرۍ سۭتۍ چھا یِم اصوٗل کَران؟ نہ، بہٕ نیرٕ نٮ۪بر، بہٕ ہسا کَرٕ نفر ژور جمع، یِتھ کٔنۍ ہسا اَندِ ییٚتہِ کینٛہہ۔ اَسہِ سَلے باید تعریٖف کٔمۍ کٔر؟ یِمو میٛٲنِس عزتَس گیُنٛد۔ خۄدایا رحم، خۄدایا رحم، توبہ، توبہ۔ أمِس گٔے کَرٕنۍ کٲم، أمِس چھِ زٔمیٖن کَنال یِوان حِصہٕ، أمِس گوٚو سُے تہِ رَٹُن۔ اَدٕ ؤتھِو دِیِو تہٕ اَتھ کیٛاہ چھُ ٹٮ۪نشن؟ مےٚ دِیِو تہٕ مےٚ مۄکلٲے تۄہہِ پونٛسہٕ۔ یہِ ؤتھِو تُہۍ لاینہِ باپٲرِس۔ اَتھٕ لاگہِ اَکھ۔ باپٲرِس ؤتھِو تُہۍ لاینہِ، یہِ چھا اصوٗل؟ یہِ چھا باغس کُنہِ جایہِ مےٚ رۄپیہِ؟ تۄہہِ ما شُرٮ۪ن کران بہٕ فون، یِم کَتہِ چھِ؟ تُہۍ نیٖرِو وۄنۍ نٮ۪بر۔ پھِرِو تُہۍ، مےٚ دِیِو تۄہہِ فون کرنہٕ یِمن۔ ہیلو۔ خالہٕ صٲب، تَلہٕ حظ ترٛاٹ۔ ہتا کَتہِ چھُکھ ہتا؟ ہَتھ حظ مےٚ آیہِ حظ۔ وَلہ یوٗرۍ وَلہ، یِم نا دِژ مےٚ کانٛگرِ، وَلہ۔ پَکھ۔ ہے، نسا، بہٕ نسا مانَے نہٕ۔ خالہٕ صٲب، وَلہٕ سا، وَلہٕ سا۔ مےٚ آیہِ حظ۔ ژٕ گژھکھ نٮ۪بر نیرٕنۍ، وَلہٕ پانَے تَوَے۔ ہے، یِمَن آے ٹوٹل نَے کینٛہہ۔ نہ، نہ، تُہۍ جلدی فٹوفٹ۔ مےٚ آیہِ حظ گژھِ خالہٕ صٲب۔ یِتھ کٔنۍ یِم پونٛسہٕ۔ وَنان حظ خالہٕ صٲب۔ یِمو منٛدچھوس بہٕ، یِمو شُرٮ۪و منٛدچھوس۔ کٲنٛسہِ لایق تھوٚو حِصہٕ۔ راتھ چھُ مےٚ أمِس بَچَس خانٛدر کوٚرمُت۔ کیٛاہ وٕنکٮ۪س دِیا مےٚ یہِ مٔزوٗرۍ؟ کیٛاہ مول گژھِ ہا بے پردٕ؟ أمِس مٲلِس گٔژھ نا شان آسٕنۍ، اگرے اَکُے کانٛگرٮ۪س 2000 سودا کوٚر، أمِس باپٲرِس ترن کانٛگرٮ۪س 2000، صُبحس کرٕ ہا بہٕ بیٚیِس بچس، صُبحس ہٮ۪مہٕ ہا بہٕ زٔمیٖن۔ کیٛاہ یِم بچہِ چھا پتہٕ لاینہِ وۄتھان؟ یِمے بچہِ چھِ ونان، دپان، أسۍ نیرو الگ۔ کیٛاہ بنہِ أمِس مٲلِس؟ کیٛاہ بنہِ اَتھ گرس؟ یِمے چھا أزِکۍ اولاد؟ یی چھا؟ پکو جلدی میانہِ یارا ہو، سٲلس گژھو پری ون۔ تتہِ شُہلا أسۍ کرو، تتہِ چھُ شہجار شٮ۪ن بوٗنٮ۪ن۔ تتہِ شُہلا أسۍ کرو، تتہِ چھُ شہجار۔